نالہ چھِ ژھانٛڈان، ہے۔ ییٚلہِ تٔمِس کینٛہہ ژھٕنکھ ؤنِتھ، بہٕ لاگَتھ پاورَس، نَتہٕ دِمَے بہٕ زَہر۔ نیر حظ جلدی، سۄ چھِ ژھانٛڈان۔ ییٚلہِ تٔمِس کینٛہہ وَنَکھ تَتہِ۔ یتیٖم سفرس منٛز رٲوسے موجی موت ژوٗرن، لرسٲونسے موجی۔ آیکھے اورٕ تہِ ودان ودان، ژےٚ کتھ پٮ۪ٹھ چھُے یہِ بوم ترٛوومُت؟ مےٚ نہ چھُنہٕ بنان نٮ۪بر نیرُن۔ بہٕ نیران نٮ۪بر، بہٕ زن کرٕ ہا چکرا، مےٚ چھُنہٕ ترٛاوان گریُک مُصیبت یلہٕ۔ اکہِ اَندٕ گٔیَم ہُہ، بیٚیہِ اَندٕ گٔیَکھ ژٕ۔ لالا، وٕچھ بہٕ کوٗتاہ بردٲشت کرٕ۔ اَکہِ اَندٕ چھَم ٹٲٹھ لایان، بیٚکہِ اَندٕ چھَم ژٕ کران ہوٗنۍ حال۔ ہے، کُسٕے ہوٗنۍ حال کوٚر مےٚ؟ سیوٚد وَننَس تہِ نَے چھُم نہٕ وار۔ مےٚ سیوٚدُے ووٚن، اَصلی خطا چھُے سورُے ژےٚ۔ یہِ گوٚو مےٚ برٛونٛہہ کَنہِ حال۔ مےٚ ووٚن نا سیوٚدُے ژےٚ۔ اَتھ تہِ چھَم وَنان ہوٗنۍ حال چھَم کران۔ لالا، ٹٲٹھۍ اوس روٚنمُت ٲدۍ بَتہٕ، سُہ اوسُس گوٚمُت خراب، سُہ تہِ کھولُن مے، دوٚپُن، "یہِ زولُتھ ژےٚ۔" ہے، بہٕ ہے روٚٹُس مُصیٖبت، بہٕ ہے چھُس کران گامٕکۍ پنچات۔ مےٚ چھُ باسان، ژٕ ما گِراوَکھ میون عزت۔ مےٚ دوٚپ، ژٕ تھاوَکھ عزت قٲیِم، ژور کَرَکھ ییٚتہِ، اَتہِ یِکھ میٛانہِ خانٛدارنہِ اَکار بَکار۔ تَتھ ہے کوٚرتھم نۄقصانٕے یوت۔ مےٚ ہے پھٔرۍ گۄناہ تَمہِ وِزِ تِمَن زِٹھٮ۪ن زبان تہِ، بہٕ نِمَتھ پَنُن گَرٕ۔ مےٚ وَن تہٕ اَکھ چیٖز، ییٚلہِ نہٕ تَنہٕ اوس نۄقصان گژھان، وۄنۍ کیٛازِ چھِ گژھان نۄقصان ییٚتہِ؟ لالا، بہٕ نہ چھَس نہٕ نۄقصان کران، لالا۔ لالا، بہٕ نہ چھَس نہٕ کِہیٖنۍ کران نۄقصان۔ ہے، یہِ ہے زانٮ۪م پَنُن پان، یِم رۄپیہِ 10 زیٖنۍ زیٖنۍ۔ توٚملہٕ ترٛکھ ہے چھِ 500 رۄپیہِ۔ ژےٚ کیٛاہ قدٕر یی اَمِچ؟ یہِ ہے زانٮ۪م پَنُن پان۔ ژٕ وٕچھ یہِ پیٚٹھی کِتھ کٔنۍ چھے رَچھان، پنٛنِس اولاد سٕنٛدۍ پٲٹھۍ چھے رَچھان۔ کُنہِ چیٖزُک محسوٗس چھے نہٕ دِوان۔ تَمہِ پَتہٕ چھِنہٕ ژےٚ لَگان۔ مےٚ ہے پھٔرۍ گۄناہ تَمہِ وِزِ، مےٚ دِژ زِٹھٮ۪ن زبان، مےٚ کٔرۍ گۄناہ۔ بہٕ اوسُس گامٕکۍ پنچات کران۔ مےٚ باسان، مےٚ ما یِن یوٗرۍ گرٕ پنچات کرنہِ، بہٕ ہے لوٚگُس مُصیٖبت۔ تۄہہِ کَتھ لوٚگوُ شورا ییٚتہِ؟ گام کھوٚت دَسان نیٚبٕرۍ کِنۍ۔ سُہ وٕچھ گام کھوٚت نیٚبٕرۍ کِنۍ دَسان۔ دَپان، یہِ لال دیٖن چھِ أنٛزراوان گامٕکۍ پنچات، گرِ چھُ سُہ چلان کِہیٖنۍ۔ اَہنہِ، تُہُنٛد پنچات چھُ سُہ أنٛزراوان۔ مےٚ دُنیہٕکۍ پنچات کٔرۍ، مگر پَنُن پنچات چھُنہٕ مےٚ گرِ مۄکلان۔ بہٕ ہے روٚٹُس مُصیٖبت۔ ژےٚ کھیوٚوُتھ نا بَتہٕ؟ وۄتھ گژھ نٮ۪مازِ، ییٚمِس ژےٚ ہِشی کَتھا۔ وۄتھ تھوٚد نیر گژھ نٮ۪مازِ۔ بِہِو تۄہہِ، یہِ خۄش گژھِ یَتھ گرس کَرُن تہِ کٔرِو۔ وۄتھ تھوٚد ہے ناو موٚٹ، وۄتھ تھوٚد۔ کیٛاہ چھِ مےٚ ڈرٛامہ لاگٕنۍ؟ نیر جلدی نا، آب بَنَکھ نہٕ، بہٕ پھٕٹراوَے زنٛگہٕ اورٕ یِوان۔ نیر جلدی۔ وٕچھ دٮ۪ماغ کیٛاہ چلوو مےٚ۔ اَکھ ہٲج مےٚ أمِس سۭتۍ غلطی، بیٚیہِ پیٚیَس بے عزتی۔ أمِس چھَنہٕ پَے أمِس کٔمِس سۭتۍ لٔج کٲم۔ اَدٕ سا پانہ بہٕ دِمے أنٛدرٕ نظر۔ واے خۄدایا، کوٗتاہ عذاب چھِ مےٚ کران یہِ ٹٲٹھ تہٕ یہِ لالہٕ۔ کیٛاہ کَرٕ بہٕ؟ چھُنہٕ ماجہِ روٚس آسان کانٛہہ وفادار، موج آسان شُرنٕے چھِ دِلکُے قرار۔ مگر یہِ کیٛازِ چھےٚ وَدان؟ بہٕ تھاوَے بایِک سایڈَس، ما بہٕ دِمَے نظر۔ یَپٲرۍ حظ، یوٚتَن یِیِو اَکھ مِنَٹ۔ بہٕ حظ اوسُس تۄہہِ اوترٕ پٮ۪ٹھ وٕچھان تہٕ مطلب وَدُن کیٛازِ حظ چھُو تۄہہِ وٕنکٮ۪ن ہٮ۪وان؟ خٲرٕے اوسا؟ کِہیٖنۍ نہٕ، کَلَس چھُم دود، تَوَے ٲسٕس وَدان۔ چلو ٹھیٖک، بیٚیہِ چھُو ٹھیٖک؟ شُکُر خۄدایَس کُن۔ نہ، ایٚکچُؤلی بہٕ اوسُس وَنان، نہ، بہٕ تھاوٕ تۄہہِ سۭتۍ کَرٕ بہٕ لَو، مےٚ گٔیو تُہۍ واریاہ زیادٕ خۄش۔ کیٛاہ لَو لَو؟ دٮ۪ماغ چھُے ژےٚ ٹھیٖک؟ بوز حظ، چٲنۍ کانٛہہ چھِ ضوٚرَتھ، یہِ ژےٚ ضوٚرَتھ پیٚیی، تہِ دِمہٕ بہٕ پانَے اَتھ، ٹٮ۪نشَن چھُنہٕ کِہیٖنۍ تہِ۔ بہٕ چھَسے وَنان، تُہۍ چھِو شاید آوارٕ۔ آوارَے یوت چھُس نہٕ بہٕ کینٛہہ، بہٕ چھُس چٲنِس محبتَس منٛز پاگل گوٚمُت۔ ژٕ وَن مےٚ چانہِ خٲطرٕ کیٛاہ چھُ۔ آز کیٛاہ بَنان پھَسے یہِ۔ آز پھٕٹرناوَس یِہوٚے زنٛگ۔ وَلہٕ وٲتِن یہِ گَرٕ، یِہوٚے اَتھٕ پھٕٹرناوَس آز۔ آز وٕچھ مےٚ یہِ۔ أمِس کیٛاہ بَنان چھِ یِہوٚے بَنان کَن۔ وَلہٕ سا پانہ بہٕ نیرَے گَرٕ، أمِس وَنناوَے آز گَرِ۔ خۄدایا، یِتھ پٲٹھۍ گَرِ ٲسِم سَتاوان، تِتھَے پٲٹھۍ چھُم سَتاوان نیٚبرٕ تہِ۔ آو یہِ لونٛڈٕ اورٕ، لٲجِن مےٚ سۭتۍ کَتھ کَتھ کَرٕنۍ۔ اگر مےٚ گَرِکیو اوس وٕچھمُت، مےٚ مارَن تِم گَرِکۍ۔ مارنم صاف گَرِ۔ ٹاٹھۍ وَنیوم آب اَن، آب تہِ نیوٗم نہٕ کِہیٖنۍ۔ آز مارنم صاف خۄدایا۔ میون زِندٕ روزُن تہٕ نہ روزُن یَتھ دُنیاہَس پٮ۪ٹھ ہِشی کَتھا۔ پرٛٮ۪تھ کُنہِ ساتہٕ چھِ مےٚ مار پٮ۪وان، خجل ردی کَران ہر کانٛہہ۔ بہٕ کیٛاہ کَرٕ خۄدایا، پانہ نیرٕ، رَٹہٕ پوزار ٹاٹھۍ۔ ہاے خۄدایا۔ یُتھُے یور چھَس واتان، سیوٚد چھُم باسان، مےٚ چھُ مَلکہِ سٕنٛدِس ٲسَس منٛز گژھُن۔ آز مارنم۔ کَتہِ ٲسٕکھ ییٖتِس کالَس؟ ٹٔٹھی، بہٕ گٔیَس آب اَننہِ۔ یہِ نوٚٹ کیٛازِ خٲلی؟ ٹٔٹھی، دٲدی۔ آیکھ ژٕ اورٕ عٲشکی کٔرِتھ، یہِ نوٚٹ کیٛازِ خٲلی؟ دٲدی۔ یہِ نوٚٹ کیٛازِ خٲلی؟ دٲدی۔ مےٚ ووٚن، یہِ نوٚٹ کیٛازِ خٲلی؟ ہاں؟ دٲدی۔ وۄنۍ ژےٚ ووٚنُے ووٚنمُت پیٚترَس، یہِ اوس یہِ عاشقی کرنہِ گٔمٕژ، آب تہِ اوٚن نہٕ أمِس کِہیٖنۍ نہٕ۔ وۄنۍ اَندر، وۄنۍ اَندر، وۄنۍ پیٚترَس نِش، سۄ وَنی ژےٚ پانَے۔ یہِ ہا چھے حقیٖقت، بُجر ہو چھُ پھٕٹراوان۔ پانہ بُجر چھُ وۄنۍ سٮ۪ٹھاہ۔ تٔتھۍ پٮ۪ٹھ آو نہٕ مےٚ اَتھے یَتھ سُچ تہٕ مےٚ دوٚپ تام شہرن وۄنۍ بوزو بٔڑِتھ بٲتھا وٲتھا۔